ہیٚیِو پَنٕنِس نفسَس حِساب. یہِ احتِسابِ نفس اوس فاروق اعظمَس رضی اللہ تعالیٰ عنہ. أتھۍ پٮ۪ٹھ کَرٕ بہٕ کِتاب. فاروق اعظم رضی اللہ تعالیٰ عنہ ناو کیٛاہ حظ اوس یِمن؟ ناو کیٛاہ حظ اوس؟ ناو کیٛاہ حظ اوس؟ أسۍ چھِ سٲری وَنان فاروق اعظم رضی اللہ عنہ. ناو کیٛاہ اوس؟ حضرت عمر ابن الخطاب رضی اللہ تعالیٰ. عمر ابن الخطاب چھُ خلیفہ دوم. دَہن ؤرۍیَن کٔر یِمو خِلاف. دَہن ؤرۍیَن ٲسۍ یِم زِٹھۍ. أمۍ سٕنٛدِس خِلافتَس منٛز چھُ واریاہ مُلک فتح کَران رۄب. وۄنۍ کۭتِہَن مُلکَن ہُنٛد خلیٖف چھُ؟ مگر وٕچھ احتِساب کیُتھ اوسُس پنٛنہِ پانُک. امیٖر المومنین فاروق اعظم چھُ وَتہِ پَکان بُڑٕ موج چھِ شِکایت کَران پنٛنِس خلیٖف سٕنٛز زِٹھۍ سٕنٛز. زِٹھۍ چھُنا ییٚتُتھ ماشاء اللہ یِم چھِ سٲری زِٹھۍ ذِمہٕ دار. یِمن ذِمہٕ دارن چھُ کُنہِ ساتہٕ تِژھ کٲم پیٚوان یِم چھِنہٕ ہیٚکان تَتھ جایہِ وٲتِتھ کینٛہہ یَتھ جایہِ یِمن مطلوٗب آسان چھُ. مگر عوام الناس چھُ پتہٕ یِمن تِم القاب دِوان یِم القاب نہٕ پَزن کینٛہہ. فاروق اعظم چھُ وَتہِ پَکان بٔڑٕ موج کران شِکایت. اما کیاہ وَنان بٔڑٕ موج؟ یہِ چھُ فاروق اعظمس مُتعلق وَنان دَپان اشکوکا عمر الی اللہ. بہٕ کرٕ فاروق اعظم سٕنٛز شِکایت کٔمِس نِش؟ کٔمِس نِش حظ؟ رۄبَس. نَتہٕ اوس خلیٖف نَتہٕ اوس زیُٹھ زیُٹھ. دَپہِ مےٚ کیاہ چھُ یہِ گٔے بٔڑ موج اکھ اَمہِ سۭتۍ گژھِ نہٕ مےٚ کِہینۍ تہِ. مگر احتِسابِ نفس کوٗتاہ اوس فاروق اعظم رضی اللہ تعالیٰ عنہ. ییٚمہِ ساتہٕ یہِ بوٗز بٔڑ موج چھُ دَپان بہٕ کرٕ عمر سٕنٛز شِکایت کٔمِس نِش؟ رۄبَس نِش رضی اللہ تعالیٰ عنہ. فاروق اعظم ژاو بٔڑ ماجہِ نِش. دوٚپنَس بٔڑ موجہِ شِکایت کیازِ کَرکھ تٔمۍ سٕنٛز؟ بٔڑ ماجہِ چھُی نہٕ پاے مےٚ برونٛٹھ کَنیتھ چھُ امیٖر المومنین حضرت فاروق اعظم رضی اللہ عنہ. دوٚپنَس شِکایت کیازِ کَرکھ؟ دوٚپنَس اَمہِ موٗجوٗب کَرٕ بہٕ شِکایت اَیلی امرنا وَہُوَ یَغْفَلُ عَنا. فاروق اعظم چھا سون زیُٹھ؟ فاروق اعظم چھا سون خلیٖف؟ اور زیُٹھ آسہِ پَتہٕ پَنٕنِس رِعایَس نِش بےٚ خبر، زیُٹھ آسہِ محلَس نِش بےٚ خبر. یہِ کَمیُک زیُٹھ چھُ تیٚلہِ؟ دوٚپنَس دٔلیٖل کیٛاہ؟ دوٚپنَس بہٕ چھَس بٔڑ موج، مےٚ چھِ اولاد، یِمن اولادن چھُم نہٕ شامَس پَکاونہٕ خٲطرٕ بِلکُل تہِ گَرِ کِہیٖنۍ. کَرنہٕ شِکایت خلیٖف سُنٛد تَتھ کیٛاہ گَرِ؟ فاروق اعظمَس چھُ یوٗت احتِساب. فاروق اعظم بامبریو رضی اللہ تعالیٰ، دوٚپنَس پَرواے چھُنہٕ کیٚنٛہہ، ہے سُہ چھُ امیٖر المومنین، تٔمِس چھِ ییٖژاہ ییٖژاہ کامہِ، ییٖتیٛاہ مُلک چھِ تٔمِس اَنڈَر، ییٖتیٛاہ لُکھ چھِ تٔمِس اَنڈَر، تٔمِس چھُنہٕ کُنہِ ساتہٕ فٕرصت یِوان. بٔڑ موج چھَس دَپان ییٚلہِ تِم زٕ چھَر رٔٹ، ییٚلہِ تِم ذِمہٕ دٲری رٔٹ، تٔمِس چھُ پَنٕنِس قومَس تام واتنٕچ کوٗشِش کَرٕنۍ. فاروق اعظم چھُ وۄتھان، بٔڑ ماجہِ ووٚنُم نہٕ کیٚنٛہہ، بہٕ سُے فاروق رضی اللہ تعالیٰ عنہ. فاروق اعظم چھُ وۄتھان، اَتہِ پٮ۪ٹھ گژھان مدیٖنَت المنورہ. اَمہِ پَتہٕ چھُ پَنٕنِس خازِن چھُ وَنان خزٲنچیَس، ییٚمِس نِش کۄنٛزٕ آسان چھُ، مال آسان چھُ، پَنٕنِس خازِنَس چھُ وَنان فاروق اعظم رضی اللہ عنہ، دَپان چھُس احمل علی الدقیق، احمل علی الدقیق. اے خازِنہٕ، ٲٹھ بور تُل تہٕ مےٚ اَتھٕ. وَنان کُس کُس حظ؟ یُس مُلکَن ہُنٛد زیُٹھ اوس سُہ چھُ وَنان خازِنَس مےٚ تُل ٲٹھ بورِ اَتھٕ. خازِن چھُس دِوان جواب، یا امیٖر المومنین، أسۍ تُلو پانے، تُہۍ ؤنِو واتناوُن کوٚت چھُ. فاروق اعظمَس اوس یوٗت احتِساب پَنٕنہِ نفسُک. فاروق اعظم چھُ أمِس خازِنَس وَنان اگر ژٕ یہِ ٲٹھ بۄہر پانے تُلکھ، قیامت کہِ دۄہ تُلکھا میانٮ۪ن گۄناہن ہُنٛد باو، قیامت کہِ دۄہ تُلکھا تہٕ میانٮ۪ن خطاہن ہُنٛد باو. احمل علی الدقیق، یہِ ٲٹھ بۄہر واتناو، یہِ اُترا مےٚ شانن پٮ۪ٹھ. پَنٕنٮ۪ن شانن پٮ۪ٹھ چھِ ٲٹھ بۄہر تُلان فاروق اعظم رضی اللہ تعالیٰ عنہ، واتناوان کٔمِس نِش؟ أمِس بٔڑ ماجہِ نِش. بٔڑ موج کران أمِس شخصس دُعا. فاروق اعظم چھُس دَپان، دوٚپنَس بٔڑ موجی، پگاہ ییٖزِ ژٕ فاروق اعظم سٕنٛدِس دربارس منٛز رضی اللہ تعالیٰ، یِم ژےٚ شِکایت آسنے تِم ؤنۍزٮ۪س تٔتی. یُتھُے پگاہ گاش چھُ پھلان، بٔڑ موج چھُ وعدٕ مُطابق فاروق اعظم سٕنٛدِس دربارس منٛز اَژان. مگر اَمہِ ساتہٕ چھُ دربارس منٛز بِہِتھ خلیٖفہ سوٗن حضرت عثمان ابن عفان، ییٚمِس أسۍ وَنان چھِ عثمان غنی ذنورین رضی اللہ تعالیٰ. بٔڑ موج ژاے اَندر، أمۍ کوٚر سلام، السلام علیکم ورحمتہ اللہ وبرکاتہ. ییٚلہِ فاروق اعظم تہِ چھُ أتی، أمِس گوٚو شک، کالُک شخص تہِ چھُ ییٚتی. مگر أمِس شخصس وٕچھ وَنان عثمان غنی، أمۍ بٔڑ ماجہِ،
عثمان غنی أمس شخصس ونان يا أمير المؤمنين رضي الله تعالى عنه بڑ موج گئی بوج تھورا يم کال میں اوٹ بہر پانے شانن پڑن مدینہ پڑن میون گرتا واتنو تمہیں چھو عثمان غنی کرن آلو يا أمير المؤمنين بڑ موج أمس شخصس ونان سوئی چکوز عمر بن الخطاب دبنس آنس بڑ موج بوئی دبنس واقعی چکس أمي خلافت حق تھاوا احتساب نفس کوتا اس سانن اصلافن تو صحابہ کرامن مانی عزیزو پنس نفس کریو احتساب پنس نفس کریو احتساب امبرون کی چت میں حساب ذات ذوالجلال حضرت اللہ جل شانہ